الکیس، کیٛاہ؟ میانہِ اُمتُک عقل مند تہٕ غاٹُل، من دان نفسہ، کیٛاہ؟ ییٚمۍ پنُن پان پابندِ شریعت بنوو۔ نہ حظ، یہِ چھِ حفاظت کتھ؟ بالکل، شیطانس نِش چھِ حفاظت شریعت، بلایَن تہٕ مُصیبتن نِش چھِ حفاظت شریعت، دوزخہٕ کہِ نارٕ نِش چھِ حفاظت شریعت، قبرِ ہٕنٛدِ عذابہٕ نِش چھِ حفاظت شریعت۔ توے دِژٕکھ اسلامس تشبیہ مکانس سۭتۍ۔ کتھ سۭتۍ؟ بنی الاسلام علی خمس۔ مکانس سۭتۍ دِژٕکھ تشبیہ۔ مکانس سۭتۍ کیٛاہ؟ مکان بنووُکھ مضبوٗط، نہ چھُ شیٖنُک غم، نہ چھُ روٗدُک غم، نیٚبٕرۍ کِنۍ پھیٖرتن بلاے، أمِس کیٛاہ کرِ؟ أنٛدرٕ کنہِ آرام سان۔ اَکھتُے مُژراے دٲر، وٕچھ، ہاپُت تہٕ ریٖش کوٚت ووت، کیٛاہ چھِ آرام سان۔ یُس پابندِ شریعت بنیو دُنیاہَس منٛز، یہِ ژاو مکانَس منٛز، مضبوٗط مکانَس منٛز۔ قبرِ منٛز واتہِ، أمِس کیٛاہ کَرن سرف تَتہِ؟ أمِس کیٛاہ کَرِ نار تَتہِ؟